تُہنٛدٮ۪ن اُستادن، مےٚ حقیٖر سٕنٛدٮ۪ن اُستادن، یِمو مرثی مےٚ برٛونٛہہ پَرِ، یِمن تمام ذاکرن ہٕنٛدٮ۪ن امواتن اسلافن، یِم درٛاے تِہنٛدٮ۪ن امواتن اسلافن، یِم یِنہٕ وٲلۍ تِہنٛدٮ۪ن امواتن اسلافن، بالخصوص اسیرانِ شام، سورہ مبارکہ الفاتحہ۔ بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. تبارك الله ربنا، تبارك الله ربنا، تبارك الله ربنا. اللهم اغفر للمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات. تابع بيننا وبينهم بالخيرات إنك مجيب الدعوات، إنك على كل شيء قدير، برحمتك ناصرا ودليلا وعينا حتى تسكنه أرضك طوعا وتمكن له فيها بريا، برحمتك يا أرحم الراحمين. السلام عليك يا صاحب العصر والزمان ورحمة الله وبركاته. اَتھ چھُ کَتَن صلوات۔ اللهم صل على محمد وآل محمد. یِتھَے پٲٹھۍ اوٚتام یِتھ پٲٹھۍ ژھۄپہٕ ژھۄپہٕ کٔرٕکھ۔ یہِ چھِ پَے۔ حضرت زہرا کٔرنٲوِو زیارت قبوٗل۔ آمین۔ امام حسین علیہ الصلوۃ والسلام، یِم خالق شفیع تہٕ وسیلہٕ، یِم محرم، یہِ صفر دِیِن سانہِ زندگی ہُنٛد بہتریٖن محرم تہٕ صفر قرار۔ آمین۔ باب الامانی جناب حضرت ابا عبداللہ الحسین علیہ السلام محفوظ۔ آمین۔ سانٮ۪ن جوان، یِمو جوانو، یِمن یِتھ پٲٹھۍ تۄہہِ سعی کرٕنۍ، یِہِنٛدۍ یِم تمام نذورات کٔرِن قبوٗل۔ آمین۔ یِہُنٛد یہِ اہتمام کٔرِن انشاءاللہ قبوٗل۔ آمین۔ یور یُن کٔرِن قبوٗل۔ آمین۔ اَسہِ سارنٕے کٔرِن زیارت حضرت زینب سلام اللہ علیہا نصیب۔ آمین۔ دَپوس خۄدایا، اَز 40مہِ چھِ أسۍ گرِ کران۔ کۭتیاہ چھِ تِم تہِ یِم دَپان چھِ، آیہِ دۄہ گٔژھۍ 40مہِ تَتہِ کَرٕنۍ۔ یِمن یِمن دِلس منٛز یہِ نیت اِرادٕ چھُ، واسطہٕ چھِ جناب زینب سلام اللہ علیہا، سٲری واتناوُکھ بمُدا۔ آمین۔ صلوات پٔرِو۔ اللهم صل على محمد وآل محمد۔ شب سخن سخن شبِ سخن، سخن۔ جانِ نتہٕ جسمِ بے جان، بے کلام، گویا زبانِ بے نتہٕ جسمِ بے جان، گویا زبانِ بے معبودا، کوٚرُتھ ایجاد جہان اَکے کتھِ سر بسر، اَکے کوٚرُتھ ایجاد جہان اَکے کتھِ سر دپان خدایا، کوٚرُتھ ایجاد جہان سر بسر اَکے کتھِ۔ سُہ گوٚو معتبر۔ زٕ حرفِ کُن چھِ تتھ، سُہ گوٚو۔ دپان خدایا، ژےٚ کریتھ وٲحدہ۔ خدایا، ژےٚ کریتھ وٲحدہ۔ مقبول لسان مقبول لسان۔ سۄن از شانہِ قٲیلو، اَسہِ ژےٚ یاد۔ سۄن از شانہِ۔ از بول بیان سۄن از شانہِ۔ یِم ییٖتیٛاہ یَتھ مجلِسہِ اندر چھِ، یہِ چھَنہٕ پَنٕنۍ کَتھ وَنٕنۍ کینٛہہ، یہِ چھِ کرٛیک وَنٕنۍ۔ تَتھ منٛز چھُ شرف تۄہے، شرف چھُ تِمنٕے یِم ٲس یَلہٕ۔ یہِ چھُ اورَے کرٛیکہِ منٛز ؤنِتھ، مےٚ چھُنہٕ پَنُن وَنُن۔ کوٚرُتھ شرفِ آدم بیان۔ مےٚ چھُ اُمید، انشاءاللہ سٲری ؤنِو شرفِ آدم بیان۔ کوٚرُتھ شرفِ آدم۔ تُہۍ دیٖزِ کَن زور۔ یِتھَے پٲٹھۍ۔ علمہ البیان۔ علمہ ال، کِہیٖنۍ وَنہِ۔ بیان۔ بہٕ وَنہٕ پانَے، تُہۍ کٔرِو کِہیٖنۍ۔ پانَے وَنہٕ۔ بہٕ وَنہٕ، بہٕ چھُس مرد، مگر آدم چھُس۔ علمہ ال، کِہیٖنۍ وَنہِ۔ تفسیٖر آسہِ کوٚرمُت کاشفی صٲبن۔ یوسف ویسرام، سُہ کوٚر میٲنۍ عزیٖزن۔ بہٕ پَرٕ سیوٚدُے، سیوٚد سادٕ مرثیہ، پٔرِو صلوات۔ اللهم صل على محمد۔ تاج کرامت گفتارو، یہِ نہ حض جٲلِو۔ کرامت گفتار۔ دپان خدایا ختمِ سخن قرآنس اندر، ختمِ سخن قرآنس اندر۔ کوٚرُتھ بے مثال، کوٚرُتھ۔ آفرینا، تتھ زبانہِ آفرینا۔ سوٗزُتھ افصح الفصحا، سوٗزُتھ افصح، سوٗزُتھ افصح الفصحا۔ سوٗزُتھ افصح الفصحا حضرت فصیح زبانے، حضرت فصیح کٔر تٔمی اُمی تمام فصاحت و بلاغت۔ کٔر تٔمی اُمی تمام، کٔر تٔمی خدایا سارنٕے بیمارن بخش شفا۔ جناب رسول رحمت صلی اللہ علیہ وآلہ وسلم روزِ نشر راضی تر عطا۔ فصاحت و بلاغت۔ زونو، کٔر تٔمی اُمی تمام، کٔر تٔمی ییٚلہِ حظ ؤنِو۔ ؤنِو بیٛاکھ، ؤنِو بیٛاکھ۔ فصاحت و بلاغت تمام۔ کٔر تٔمی اُمی ییٚلہِ ؤنِو، سٲری حظ ؤنِو ڈل پٲٹھۍ۔ أن أفصح من نطق وعلا گوهره۔ روٗدا یاد؟ ؤنِو یِژی ہن یاد، وعلا گوهره۔ باقٕے ہن ونو۔ ییٚلہِ وَنہِ حدیث، أن أفصح من نطق وعلا۔ چونکہ پرٛٮ۪تھ دۄہ، پرٛٮ۪تھ دۄہ چھُکھ پَران، تَوَے تۄہہِ آسیو زیادٕ یاد۔ اَجہِ وٲلۍ، مےٚ چھُنہ یِوان وَننہٕ، ہے، اَتھ حظ چھِ اَسہِ اَننہٕ تِم الفاظ۔ أسۍ حظ چھُ ہُتھ پٲٹھۍ کوٚرمُت، چھُ پرٛٮ۪تھ دۄہ پَران یہِ، اَسہِ چھُنہٕ وۄنۍ گژھان خۄش یہِ پَرُن۔ مےٚ چھُ تَگان تُہُنٛد بوزُن، تُہۍ کوٗتاہ چھِو زیادٕ پَران۔ لبِ گوش معانی زیورو۔ لبِ گوش معانی۔ یِتھ پٲٹھۍ کر تُہٕنٛدِس خدمتس منٛز عرض تۄہہِ جوان۔ حالات تفصیٖل چھُ تۄہہِ حدیث تہِ چھُنہ آز کتھ۔ راتَن۔ بیٚیہِ کانٛہہ سوٗرٕ سۄ دَگہِ۔ مگر یہِ مِصرِ چھِ مےٚ کٔہۍ تام یاد گٔمٕژ، زورَے بوٹہٕ ووٹَے۔ مگر ییٚلہِ ؤنِو، وما ینطق عن الہویٰ، روٗدا یاد؟ سُہ مُداے اَکٕے آواز گژھِ گژھٕنۍ۔ وما ینطق عن وما ينطق عن الهوى۔ امر خدا زانے، امر خدا۔ بے وحی و الہام، بے وحی و کرہن نہٕ توکہٕ زانٛہہ وا، بے وحی و الہام، بے وحی و معانی زیور، معانی زیور۔ بلاے لگو، ڈٲلِس زور۔ سُے سۄکھن سنجہِ گنجہِ معانی۔ سٲری سِر باوِ تس داورو۔ سٲری سِر۔ زلیخا۔ زلیخا۔ ییٚلہِ گۄڈٕنِکِس کِردارَس پٮ۪ٹھ نظر ترٛاوو، تیٚلہِ ٲس نہٕ أمۍ سُنٛد ناو ہیوٚن لایق۔ اَتھ منٛز چھُ تۄہہِ تہِ معنی، مےٚ تہِ معنی۔ ییٚلہِ پیغمبرن معراج کوٚر، کاک سمکھیو نیٚبرٕ کنہِ یِمن لوٗکن۔ کیٛاہ دٔلیٖل؟ کیٛاہ وَنان؟ بہٕ اَسہِ کوٚر معراج۔ دوٚپُس، تَوَے چھا اَتہِ رٔج لٔجمٕژ ییٖژ؟ دوٚپُس، آ۔ دوٚپُس، اَسہِ چھِنہٕ وَتھٕے سَنان۔ کَتھ سٔنۍ زیو۔ دۄہَے دۄہَے مرثیو سۭتۍ گژھِ نہٕ کینٛہہ۔ مرثی چھِ تیٚلہِ، ییٚلہِ اِنسان اَتہِ اَکہِ لَٹہِ بدلہِ۔ بیٛاکھ کَرِ نہٕ پَتہٕ رٮ۪تَس کینٛہہ، سُہ تھاوِ ؤری وادَن چالوٗ۔ ییٚلہِ نہٕ اَتہِ بَتہٕ وغٲرٕ حٲصلٕے گوٚو کینٛہہ، یِم مرثی چھَنہٕ خطا کر، ظٲہِر کیٛاہ یہِ؟ أمِس توٚگ نہٕ تفسیٖر کَرُن، ژےٚ بۄنہٕ کَنہِ ژٕے کٔرۍ زِ۔ ژٕے کٔرۍ زِ۔ نہ، اِنفلَنس چھُس نہٕ تیُتھ کینٛہہ، أمِس چھُنہٕ تیوٗت چھُس نہٕ پاور کینٛہہ۔ ییٚلہِ ژےٚ منٛز چھُ پاور، اَتہِ چھُنہٕ چلان۔ امام حسین علیہ السلام سٕنٛدِس مجلسہِ منٛز چھُ امتیاز اکھ، یہِ اگر پتھر بِہمِس پتہ آسہِ، أمِس چھُ وٲجِب سپدان یہِ کرُن آگاہ۔ پیغمبرن کٔر معراج، آے واپس۔ سٲری چھِ خۄش، چھِنہ؟ تہنیت پیش کران، سٲری چھِ خۄش۔ کاک اوس نیٚبر کنہِ پرٛاران۔ کیٛاہ معراج؟ دوٚپُن، تۄہہِ بیوٗٹھ وا؟ تۄہہِ بیوٗٹھ وا؟ دوٚپنَس، وۄنۍ گژھ برونٛہہ۔ کوٚرُکھ دستک، توکُل باغ کوٚرُکھ، عرض کوٚرُکھ، یا رسول اللہ، اَتہِ حظ چھُ ضعیف فرد اکھ، شکل مہیب عجیب، دَپان، مےٚ چھُ ملاقاتِ آنحضور کرٕنۍ۔ پیغمبرو کوٚر، یعنی، حالانکہ مےٚ چھِنہٕ الفاظ، یعنی تبسم کوٚر، مگر اوٚڑُے۔ تُہۍ چھِو حظ ییٚتہِ؟ کیٛاہ چھُو بوزان؟ نوٚو پہمتھ تفسیٖرا بوزنَے۔ وۄنۍ بوٗزِو۔ عرض کوٚرُن، یا رسول اللہ، ہُم حظ بِچارٕ، ہے، محبت تُہُنٛد، یِم حظ عاشق تُہُنٛد، یِمن حظ لول تُہُنٛد، مےٚ تہِ حظ لول، مگر یِمن گوٚو تھَس، تَتہِ کیٛاہ کیٛاہ کوٚرُتھ ژےٚ، کیٛاہ وُچھُتھ ہُہ یہِ؟ پیغمبرن کوٚر بیٚیہِ تبسم۔ گۄڈٕنِچ فلکس کیٛاہ وُچھُتھ، دوٚیمِس کیٛاہ وُچھُتھ، ترٛیٚیمِس، ژوٗرمِس، یوٚتام شیٚیمِس ووت۔ ییٚلہِ شیٚیمِس ووتُس، اَتہِ وُچھُم سُے چون سُہ ممبر دُبہٕ، یَتھ پٮ۪ٹھ اَز تام واز پَران۔ ذہن چھا اُکنُے؟ تَتہِ وُچھُم یی، یعنی سمجھ والٮ۪ن تِمن یی پانَے۔ زیادٕ کَتھَے کَتھ کَران۔ دوٚپُس، تَتہِ ہا وُچھُم سُہ چون ممبرا، یَتھ پٮ۪ٹھ ژٕ چیٖز ؤنۍنَس، قٲبلیت تہِ بٲونَس، مگر ہُمہِ تکبرُک تہِ دیُتنَس اِشارٕ دیُتنَس۔ ییٚلہِ واپس درٛاو، یِمو دوٚپُس لوٗکو، باسے دوٚپنَکھ، اَہَن، پٔزۍ پٲٹھۍ ہا چھُنو کوٚرمُت، معراج ہا چھُنو گوٚمُت ہا چھُ۔ روزدارو، یہِ چھُ سورُے اِنسانَس پانَس۔ یہِ کۄس بٔڑ کَتھ چھِ، ہانی بَنہِ نہٕ ییٚتہِ، ہانی تہِ بَنہِ نہٕ۔ یہِ چھَنہٕ بٔڑ کَتھا کینٛہہ، میٖسَمہِ تَمار تہِ نیران ییٚتہِ، مگر مُشکِل چھُ۔ یہِ کوٚر حیدرآبادٕکۍ اوترٕ، مےٚ چھُنہٕ یاد ژوٗرمہِ کِنہٕ پوٗنٛژمہِ ووٚنُن، کوٚرُن بہتریٖن واز۔ دوٚپُن، اگر حوصلہٕ افزٲیی یَتھ مِلتَس تہٕ قومَس آسہِ ہے، نتیٖجہٕ آسہِ ہے، یہِ مِلت آسہِ ہے نہٕ بۄن کینٛہہ، یہِ آسہِ ہے واریاہ ہیوٚر۔ یِم لٔگۍ اَکھ أکِس گِراونَس، نتیٖجہٕ گوٚو مِلت گِرے۔ مِلت گِرے پانہٕ۔ یِمَن یہِ ہسا برابٔدی۔ آ، سُہ کۄن ٲسۍتن پتہٕ، سُہ یِمن لایق ٲسۍتن، سُہ پتہٕ ٲسۍتن۔ نہ۔ حقیٖقتن اگر ژےٚ اُستاد، اگر ژےٚ کانٛہہ لیکچرر اوسُے، ژےٚ بوٗزُتھ پرنسپل کلاسز، نہ، پرنسپل کلاسن پٮ۪ٹھ چھُنہٕ سورُے، أتھۍ پٮ۪ٹھ نِربھر چھُنہٕ أتھۍ پٮ۪ٹھ کینٛہہ۔ تیٚلہِ بوز ژٕ سب آرڈِنیٹڈ کلاس۔ سب آرڈِنیٹ، یِم چھِ زٕ کلاس، أمِس چھُ دۄنوَے اٹینڈ کرٕنۍ۔ ہم گژھِ أمِس روح تہِ اوکُنُے آسُن، ہم گژھٮ۪س دٮ۪ماغ تہِ۔ اچھا۔ روح بظٲہِر نیٚبٕرۍ کِنۍ آوار، سُہ ہُتہِ بُلوار روڈَس پٮ۪ٹھ۔ دٮ۪ماغ ٲکھتی یہِ تھوٚومُت، بہٕ چھُس أمۍ سٕے۔ نہ دوستدار۔ یُہُس یُس محرم آو، تٔمۍ ہایہِ تِم جھلکی ہایہِ تٔمۍ۔ بخدا ہایہِ تٔمۍ تِم جھلکی ہایہِ۔ حالانکہ بہٕ چھُس کھۄژان وۄژان چھُس نہٕ بہٕ۔ مےٚ چھُ وُچھمُت، مےٚ چھُ آزمومُت ییٚتھۍ حسن آبادَس منٛز، یِم بٔڑۍ بٔڑۍ پژھ خانہٕ تِم ٲسۍ ژَلان، میٛانہِ وِزِ ٲسۍ نٮ۪بر نیران۔ تِم تہِ ٲسۍ حُسینی۔ مگر یاد تھٲیزیو، خسرت دُنیا کِہیٖنۍ لارِ۔ یُس اورٕ یی ہورٕ بٔنِتھ، درٛچھم امام حسین اگر ہورٕ بٔنِتھ واپس نیرِ، ہانی بنہِ یورٕ۔ یُس اورٕ ہورٕ بٔنِتھ یی، واللہ اگر ہورٕ بٔنِتھ واپس نیرِ، میٖسَمہِ تَمار بنہِ۔ گرے چھس کرٕنۍ نیت، بہٕ کیٛاہ کرنہِ درٛاس؟ بہٕ درٛاس حظ امام حسینس پنُن پان حوالہٕ کرنہِ۔ وۄنۍ چھُ تٔمِس پانس تام سُہ کِتھ پٲٹھۍ سنوارِ مےٚ۔ تتھ تھایس امام حسین شرط، یِم یِم چیٖز نہ کٔرۍ زِ نہٕ، یِم مانٮ۪س نہٕ کینٛہہ۔ أسۍ چھِنہ پرٛٮ۪تھ دۄہ پرٛٮ۪تھ، تُہۍ وٕچھِو، المیہ چھُ یی، اتھ مےٚ کتھ چھُ تفسیٖر کرُن مرثی؟ المیہ چھُ یی، آز گٔے 1400 ؤری پران، اللہم کن لولیک الحجۃ ابن الحسن۔ اگر أسۍ ییٖتۍ گۄناہ گارٕے چھِ، کانٛہہ تہِ چھُنہ ودن وول سُہ، ییٚمۍ سُنٛد امام زمان بوزِ۔ کم سے کم ہیٚکہِ نہ امام واپس فرماوان، یہِ گوٚو ٲسہٕ دُعا، دِلہٕ چھُنہٕ یہِ نیران۔ تَس چھُ سانٮ۪ن کارن پٮ۪ٹھ۔ ییٚلہِ اِنسانس ٲس تہٕ دِل اکھ بنہِ، تیٚلہِ چھُ یورٕ آلو کرُن۔ سانہِ علاقہٕ منٛز ٲسۍ کم کم، یعنی کم کم لۄکُٹ گام، یعنی ژھۄٹہٕ گام۔ تَتہِ ٲسۍ تِم تِم چیٖز ٲسۍ گژھان، حالانکہ مےٚ نَے گٔژھِو أمِس پرٛژھِو سید ابوالحسن زیگم صٲبَس، تٔمِس پرٛژھِو تُہۍ کم چیٖز وٕچھِو۔ یِم یِن نہٕ آز وٕچھنہٕ، آز یِن نہٕ۔ کیٛازِ آز چھُ آسان مغٕز ہُپٲرۍ۔ تَتھ چھُ وجہ، اِنسانَس چھےٚ زٮ۪وٕے تاران تہِ، زٮ۪وٕے تہِ۔ بہلوٗلَس نِش آو فَرٕدا۔ دوٚپنَس، "ہے، بہٕ ہا چھُس تٲجِر۔ بہٕ چھُس یَژھان ییٚمہِ ؤری گوٚژھ فٲیدٕ یُن ساروی کھۄتہٕ ژوٚر۔" بس یِہوٚے اَکھ کَتھ کَران۔ دوٚپنَس، "وۄنۍ کَمیُک فٲیدٕ گژھِ؟" دوٚپنَس، "ہَتہٕ حظ، مےٚ حظ چھُس نہٕ کِہیٖنۍ کَران، باقٕے تٲجِر وٲتۍ کوٚت تام، مےٚ کَر تہٕ کینٛہہ۔" دوٚپنَس، "ژٕ کَر کٲم، نیر گژھ، یہِ کرٛہُن پَلو اَن، کرٛہُن کَپُر اَن، نیر تَمچی یۄس کَر تَمچی۔" منٛزٕ گٔے کٔژ تام دۄہ تہٕ اَتہِ موٗد بہتریٖن عٲبِد، بہتریٖن عٲلِم گُزریو۔ تمامو لوٗکو، یوٗتاہ اوس أمۍ سٕنٛدِ کِردارُک اثر، یوٗتاہ اوس أمۍ سٕنٛدٮ۪ن محاسنن ہُنٛد اثر لوٗکن، یوٗتاہ اوس یہِ دِل پذیٖر سپُدمُت، یوٗتاہ اوس یہِ یِمن ٹوٹھ گوٚمُت۔ یِمو لوگ أمۍ سٕنٛدِس فراقس تہٕ أمۍ سٕنٛدِس غمس منٛز لوگ یِمو ساروِیو۔ ذہن چھا اوکُنُے؟ ہُہ گوٚو وۄنۍ کَتہِ اَنَن کَتہِ؟ یِم گٔے تٔمۍ سٕے تٲجرَس، أمِس بہلوٗلَس۔ ییٚلہِ وۄنۍ أمِس لوٚگ بوزُن، بہٕ چھُس وۄنۍ زوٗنہِ سۭتۍ کَتھ کَران آزنَس۔ دیوانہ، آز وَن تہٕ مےٚ، آز کیٛاہ کَرٕ؟ دیوانہ۔ ذہن چھا اوکُنُے؟ وۄنۍ ووٚننَس دوٚیمہِ لَٹہِ، دوٚپنَس، "دیوانہ، تَلہ مےٚ کَر تہٕ۔" دوٚپنَس، "نیر، یہِ اوس اَن خربٕز۔ یہِ اوس اَن۔" ذہن چھا اوکُنُے؟ زون دوٚپ، بَس مےٚ کوٚر۔ کیٛازِ یِمو جوانو حضرت زہرا پھِرنو یہِ مجلس کَرٕنۍ قبوٗل۔ منٛزٕ گٔے زٕ ژور پانٛژھ دۄہ، ہسا یِم کَتہِ روزان دۄہ یا ہفتہٕ ہُریمان چھِنہٕ روزان وٲلۍ یِم۔ یِم اَتہِ ٲسۍ کیٚمۍ ویٚمۍ ہُہ یہِ۔ دوس دوٚپنَس، "ہے، ژےٚ دیُت مےٚ دھوکہٕ۔" دوٚپنَس، "مےٚ نہٕ، چانہِ زبٲنہِ۔" ییٚلہِ گۄڈٕ آکھ با ادب بٔنِتھ آکھ، تَتھ اوسُے با ادب بننَس سُے جواب۔ ژٕ دیُتُے نہٕ مےٚ، یُس ژےٚ یہِ دیوان ووٚنُتھ، مےٚ نا ووٚنُتھ نہٕ کینٛہہ، دِنہٕ وول اوس ہُہ۔ تٔمۍ اوسُکھ ژٕ عٲقِل تہِ پٲدٕ کوٚرمُت، بہٕ دیوان تہِ پٲدٕ۔ خبر تٔمِس ما لوٚگ یہِ بُرٕ، یہِ چون مےٚ دیوانہٕ۔ کَتھ آیا سمجھ؟ پٔرِو صلوات۔ دَپان محبوب، ٲسۍ تس ملک اَتھٕ داران کتھن، ٲسۍ تس ملک اَتھٕ داران۔ ونان زُو وطن جبرائیلو۔ ونان زُو وطن۔ محبوب زٮ۪و أنۍ نبیَن زٮ۪و۔ کلمن علٲیلو۔ تہنٛدِ کلمن۔ خدا کٔرِو زیارت قبوٗل۔ تُہۍ چھِو سٲری مسجدِ منٛز۔ آز چھُ 23 صفر۔ یِم اکھ زٕ بند کرو حدیث۔ ووت سارنٕے۔ ییٚمِس یِتھ پٲٹھۍ توٚگ، مگر امام حسینہِ کورِ روٗد ودان۔ تٔمِس روٗد ودان۔ مےٚ چھَنہٕ پتہ، تُہۍ وٲتِو، مےٚ چھَنہٕ تہِ پتہ۔ مگر یہِ چھَم پتہ، تُہُنٛد بُتھ چھُ یژھان ودٕنۍ۔ مگر اَکُے جملہٕ حظ بس۔ أتھۍ منٛز ووٚنُم اکھ أمِس مےٚ دُعا کرُن۔ تۄہہِ منٛز چھُنہٕ کٲنٛسہِ تھوٚد وَنُن۔ وۄنۍ اگر یور یُن کٔرِو، حقیٖقتن ہٲیِو أسۍ آیہِ۔ مےٚ آو نہٕ کٕہٕنۍ۔ شبہ کٔرِو تہٕ آو نہٕ کٕہٕنۍ۔ اَتھ چھِ رِوایت بیٚیہِ جناب زینب۔ یِمو جوانو شب کوٚر، کٕہٕنۍ حظ آو نہٕ، ماز کھٮ۪کھ آو۔ اتھ چھِ رٮ۪وایت حضرت زینب کران، کانٛہہ ییٖتن، کانٛہہ مہ ییٖتن، کانٛہہ کھیٚیتنے یا مہ کھیٚیتنے، کانٛہہ بوٗزتنے یا مہ بوٗزتنے۔ أسۍ کروس عرض، یا زینب، ییٚلہِ نہٕ کٕہٕنۍ تیٚلہِ کُس یی؟ دوٚپُن، أسۍ یِوان سُلے، سُلے أسۍ یِوان سُلے۔ یا زینب، کم از کم، دوٚپُن، بہٕ بیٚیہِ جناب سکینہ۔ کیٛاہ وَنو یِمن أچھن؟ وُنہِ آسان تۄہہِ وَننَے دارِ دارِ ژوٚٹ۔ کۄس حضرت سکینہ سلام اللہ علیہا کران؟ بہٕ آسہٕ زوردارو۔ بخدا، بہٕ چھُس دَپان، زُو کیٛازِ چھُنہٕ نیران؟ ؤلِو، ؤلِو۔ تۄہہِ چھُ ساروی بوٗزمُت، امام زین العابدینن ییٚلہِ مدیٖنہٕ وٲتۍ، تِمو فرموو، اگر تُہۍ سٲری مےٚ ساتھ دِیِو، مےٚ چھُ یقیٖن یہِ وَدُن گژھِ تور۔ عرض کوٚرُکھ، یا امام، اَسہِ حض گوٚژھ تفسیٖر اَمیُک، اَسہِ حض گوٚژھ اَمیُک مفسر، اَسہِ حض گوٚژھ اَمیُک مدلل۔ فرموونکھ، کیٛاہ؟ اَسہِ نہ حض آو نہٕ یہِ سمجھ، تۄہہِ کیٛازِ ووٚنوٕ ترٛیٚیہِ لٹہِ شام، شام؟ تُہۍ چھِو حض ییٚتہِ؟ دوٚپنکھ، ییٚتَس وَنو نہٕ، أسۍ چھِو بٔڑِ بابنہِ قبرِ۔ ؤلِو، أسۍ چھِو بٔڑِ بابنہِ قبرِ پٮ۪ٹھ۔ ژاے۔ عرض کوٚرُکھ، مولا فرمٲیِو۔ دوٚپنکھ، اَسہِ پیوٚو سفرو منٛزٕ اکھ بازر اکھ وٕچھُن، یتھ ونان چھِ شامہٕ بازر۔ تُہۍ دِیِو کَن دۄن، مےٚ دِیِو وننہٕ، ؤنِو تُہۍ پانَے۔ أتھۍ منٛز مِصرا اکھ زٕ، بس کرو دُعا۔ دوٚپنکھ، ییٚلہِ شام کِس بازرس منٛز وٲتۍ، مےٚ ٲس اکھ بیٚنہِ سۭتۍ، ییٚمِس ناو چھُ سُکینہ۔ یہِ آیہِ پۄپھس نِش، جناب زینبس نِش۔ پۄپھ دٮ۪دِ، پۄپھ دٮ۪دِ۔ بہٕ ییٚلہِ لۄکٕٹ ٲسٕس، مےٚ ووٚن بابن، دوٚپُن، کینٛژن فردن ہُنٛد دُعا چھُ گژھان قبوٗل۔ ونان ونان دوٚپنس، آنہِ لٔجی ہے پۄپھ۔ تَلے وَن، کُہُنٛد کُہُنٛد چھُ گژھان؟ حضرت سکینہ چھِ واپس ونان ونان۔ اما پۄپھ دٮ۪دِ، تٔمۍ ووٚن نا تتھ منٛز اکھ جملہٕ ہُریمان۔ دوٚپنس، کیٛاہ ووٚنُن؟ دوٚپنس، بابن فرموو، مسافر سُنٛد دُعا تہِ چھُ قبوٗل۔ یا بوٗزِو تہٕ ؤنِو، اگر سمجھ یِیو، ویسے یِیو انشاءاللہ سمجھ۔ تُہۍ وٕچھِو وُنہِ، ییٚمہِ نہٕ زانٛہہ ووٚنمُت آسہِ، سُہ تہِ وَنہِ۔ کیٛازِ یہِ چھُ تفسیٖرٕے الگ اَتھ شامَس، اَتھ شام، اَتھ شام۔ وفاے! کربلا پٮ۪ٹھ یوٚت تام، کوفہٕ پٮ۪ٹھ شام تام، وفاے درٛیٚے چھَم چٲنۍ، درٛیٚے چھَم چٲنۍ، درٛیٚے چھَم چٲنۍ، کوٚرُن ژھۄپہٕ۔ حضرت زینب چھَس وَنان، لٔجی ہے پۄپھ، وَنی، وَنی۔ حضرت سکینس لوٚگ ہیوٚک ودان ودان۔ ہیوٚک لوٚگ۔ پۄپھاے، پۄپھاے، کربلا پٮ۪ٹھ کوفہٕ، کوفہٕ پٮ۪ٹھ شام تام۔ کر حض عرض؟ کر حض؟ تُہۍ چھِو تیار وَدنہٕ خٲطرٕ؟ پۄپھاے، ییٖژاہ مےٚ مُسافِر ژٕ وٕچھِکھ۔ نہ، نہ، وَدان، وَدان دِیِو جواب۔ زوردار پٲٹھۍ دِیِو جواب۔ پۄپھاے، پۄپھاے، ییٖژاہ مےٚ ژٕ بے بخت مُسافِر وٕچھِکھ، ییٖژاہ مےٚ وٕچھ نہٕ مےٚ کٕہٕنۍ۔ اللہ اکبر۔ پۄپھ دٮ۪دِ، ژٕ تُل اَتھٕ، بہٕ کَرَے آمیٖن۔ ژٕ تُل اَتھٕ، بہٕ کَرَے آمیٖن۔ کۄس کوٗر؟ وٕنہِ نہٕ تیٖژ بٔڑ کینٛہہ۔ اما دوستدارو، تہِ چھُم جناب زینبٕنۍ۔ کینٛہہ چھُس حکم اللہ ہٮ۪کان ؤنِتھ۔ پۄپھاے، ژٕ تُل اَتھٕ، بہٕ کَرَے آمیٖن۔ دوٚپنَس، مےٚ کیٛاہ چھُ وَنُن؟ دوٚپنَس، پۄپھاے، منٛگ دُعا۔ اگر خۄدایَن دُبارٕ بیٚیہِ شام أنۍ، اگر دُبارٕ بیٚیہِ شام أنۍ، دَپَس، خۄدایا، سکیٖنہٕ گٔژھ أزۍ مَرٕنۍ، دُبارٕ یِوان۔ دُبارٕ شام یِوان۔ کۄس کوٗر؟ معصوٗم کوٗر بس۔ وَدُن چھُ کَرُن۔ بس روزان۔ یوٚتام زِندانَس منٛز الزہرا گٔے۔ کمٕے دۄہ گٔے، کمٕے ساتھا گوٚو۔ أمِس اوٚنُکھ اَتہِ سید زادہ، دوٚپُس، أمِس ٲسۍ شمع و ما زالا کربلا۔ ہسا أمِس ٲسۍ شمع نا و ما زالا، وۄنۍ چھِ حوالہٕ، کیٛازِ یہِ چھُ نِشان اَسہِ۔ یُس أمِس مُتوٲلۍ تھوٚوُکھ، اعلیٰ، مُختٔلِف رٮ۪وایت۔ اَسہِ کیٛاہ غرض؟ اَسہِ غرض وَدُن۔ مےٚ کُس کُس دی ساتھ؟ مگر وَدُن۔ تیٚلہِ گژھِ اَکھ بَڑِ وَدَن باغس۔ أمِس چھےٚ رٮ۪وایتو موٗجوٗب پانٛژھ کورِ۔ ییٚلہِ واریاہ کالا گوٚو، اکھ کوٗر آیہِ واپس، "بابا، مےٚ وُچھ خوابس منٛز کوٗر اکھ۔ أمۍ کوٚر انسُنی زن نہٕ بوٗزُن۔ پگاہ بیٚیہِ، پگاہ ترٛیٚیِمہِ، کٲلۍکٮ۪تھ ژوٗرمہِ۔" اکھ شبِ جمعہ ووت، أمِس آے، یہِ آیہِ پانٛژوٕنی خوابس منٛز۔ أمِس مٲلِس چھِ اکھ کوٗر لۄکٕٹ، یہِ چھِ أمِس سخ ٹٲٹھ۔ دوٚپنَس، "بابا، مےٚ وُچھ لۄکٕٹ کورِ ہنا خوابس منٛز۔" دَپان، یِم نہٕ ژَتجی أمِس آز تَتہِ چھِ، ؤلِو ییٚتی کَرو عربٲیی۔ کیٛازِ یہِ چھُ پٔزۍ پٲٹھۍ خُبَے سید شہدا وٕنکٮ۪س۔ دوٚپنَس، "کوٗرۍ، کوٗرۍ، تُلٕے ؤنِو وَلہٕ، کیٛاہ ووٚنُے تٔمۍ کورِ؟" دوٚپنَس، "جوانو، اگر سمجھ بَڑِ ہا وَدَن منٛز۔ بابا، لۄکٕٹ کوٗر اکھ آیہِ، دوٚپُن، أمِس بابس وَن میٲنۍ قبر شیہر۔" مےٚ چھُ یقیٖن کانٛہہ روزِ نہٕ وَدُن۔ دوٚپنَس، "تٔمۍ ما ووٚنُے قبر کیٛازِ چھِ شیہرٕنۍ؟" دوٚپنَس، "بابا، تٔمِس پرُژھ مےٚ، قبر کیٛازِ چھِ شیہرٕنۍ؟" جوانو، بس وَدَن باغا۔ دوٚپُن، تٔمۍ ووٚن تورٕ، مےٚ چھُ قبرِ سمان آب۔ یِم سونٛچان آسن، کَتھ کِتابہِ منٛز چھُ۔ یہِ گوٚو حضرت زہراہَس نِش پگاہ پرٛژھُن مےٚ، بہٕ وَنَس تٔمِسٕے دی جواب۔ تُل در۔ اَمہِ پتہٕ کیٛاہ گوٚو؟ یِم گٔے وا، وۄنۍ کیٛاہ کَرِ؟ پھیران چھُ گرٕ پتہٕ لالٹیٖن زٲلۍ۔ یا یِتھ پٲٹھۍ ہا گوٚو، او یِتھ پٲٹھۍ ہا گوٚو۔ اَتہِ درٛاو بُزرگ اکھ، نظرا کٔر۔ دوٚپنَس، "اَدٕ اَسہِ کَتھ چھُکھ وَنان؟ اَسہِ کَتھ چھُکھ وَنان؟" دوٚپنَس، "یا حُسینَن کٔر بیٚیہِ تہِ یٲری اَسہِ۔ نیر شیرُن، نیر شیرُن۔ أسۍ چھِ سۭتۍ۔ ژٕ چھُکھ آلِ رسوٗل، ژٕ چھُکھ سید، أمِس چھُکھ شمع و مزار۔" دوٚپنَکھ، "شیر سا قبر؟" بیٚیہِ ووٚنُکھ، "آ، بِلکُل۔" کوٚرُن کینٛہہ نٮ۪ماز، استغاثہٕ کوٚرُن، "یا امامِ زمان، یا امامِ زمان، مےٚ چھِ قبر شیرٕنۍ، مےٚ حظ گژھِ خاک۔" خۄداے دِیِنو صبر یہِ جملہٕ، برداشت کرُن دِیِنو یہِ جملہٕ۔ مےٚ چھَنہٕ پتہ، اَڑٮ۪ن گژھِ بخۄدا، اَڑٮ۪ن گژھِ پٔزۍ پٲٹھۍ برداشت نٮ۪بر۔ ییٚلہِ قبرِ منٛز ووٚتھ، بے اختیار کھوٚت وار۔ لٲجِن خاک متھٕنۍ۔ بٕجہِ بٕجہِ چھُ دِوان، فریاد چھُ دِوان، یوٗت چھُ فریاد دِوان۔ یِم چھِ دَپان، "ژےٚ کیٛاہ گٔے؟" دوٚپُکھ، "مےٚ ترٛٲوۍتو أکِس ساتَس یَلہٕ۔ مےٚ ترٛٲوۍتو أکِس ساتَس یَلہٕ۔" دَپان، "ژےٚ کیٛاہ گٔے؟" دوٚپنَکھ، "مےٚ ؤنِو، کربلاہَس منٛز چھا کٲنٛسہِ کورِ چپاتھ آمُت؟" وۄنۍ کٔرِو أتی وَدُن حضرت زہرا۔ بس۔ ؤلِو وۄنۍ چھُ وَدنَے۔ کربلاہَس منٛز چھا کٲنٛسہِ چپاتھ آمٕژ کورِ؟ اَکھ بُزرگا درٛاس، تۄہہِ چھُو وُنہِ وَدنَے، وۄنۍ چھُ مےٚ جملہٕ وَنُن۔ خۄداے دِیِنو وۄنۍ برداشت۔ وۄنۍ دِیِنو صبر جناب زینب۔ یہِ جملہٕ برداشت کرنہٕ دِیِنو حقیٖقت۔ طاقت دِیِنو حضرت زینب۔ مےٚ چھَنہٕ پتہ کَمَن جوانَن کیٛاہ گژھِ، مگر سٲری وَدَن۔ دوٚپنَس، "ہو، آز تام نہ اوس نہٕ مےٚ بیٚہوان، آز تام نہ بیوٗٹھُے نہٕ مےٚ کہِ کٲنٛسہِ کورِ کیٛاہ آیہِ کربلاہَس منٛز چپاتھ۔ تہٕ بس وۄنۍ کِتھ پٲٹھۍ بیوٗٹھُے؟" دوٚپنَکھ، "مےٚ ٲس وُنہِ پٔٹ تھوٚد تُلنَے، مےٚ ٲس پٔٹ تھوٚد تُلنَے۔ أمِس کورِ ہا وُچھُم بُتھِس سُہ پھُٹرَس موٗجوٗب۔" زیارت آے جناب زینب۔ رُکووُن ڈوٗرۍ۔ شام کٮ۪ن ووٚن، شام چھُو زانان؟ مےٚ کیٛاہ ناو؟ عرض کوٚرُکھ زینب۔ دوٚپنکھ، مےٚ موٚنگوٗ آز تام کینٛہہ؟ عرض کوٚرُکھ کِہیٖنۍ نہٕ۔ ہے، یَتھ چھُ شام وقت، چھُ نزدیٖک چھُ شام وقت۔ دوٚپنکھ، بہٕ زینب شیرِ خۄداے سٕنٛز کوٗر چھُسو وَنان۔ بہٕ درٛایسو۔ یہِ بہٕ ہٮ۪تھ آیس، تہِ ہٮ۪تھ گٔیَس نہٕ واپس کینٛہہ۔ بہٕ درٛایس ژھرِوٕے اَتھو۔ بہٕ کٔرۍزیو اَکھ کٲمہ۔ مےٚ تھوٚو یَتھ بٲنۍ وَتھ دۄشوَے۔ مےٚ تھوٚو بٲنۍ وَتھ دۄشوَے امانت۔ مےٚ تھوٚو بٲنۍ وَتھ دۄشوَے امانت۔ اَتہِ تُہۍ کیٛاہ کٔرۍزیو؟ ہے، ہے، کیٛاہ بٮ۪گاہ گٔژھۍزیو؟ أمِس مُسافِر زٲلۍزیو ژوٗر۔ کربلایہِ۔ بس، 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 ووٚن۔ حضرت زہرا، یِہِنٛدۍ خالق شفیع، کمے آن کٔرِتھ سون توبہٕ قبوٗل۔ سانٮ۪ن مُشکِلاتن کٔرِن آسان۔ اَسہِ ذلیلن کٔرِن جناب زینبٕنۍ زیارت نصیب۔ بس ووٚن بُلاے لگے۔ کیٛاہ حال آسہِ؟ وٲتۍ کربلا۔ امام حسین کٔرِن سارنٕے بیمارن شفا۔ جناب زینب یِہِنٛدۍ خالق شفیع سانٮ۪ن روحٲنی جسمٲنی دادٮ۪ن کٔرِن پننہِ لطفہٕ کرم۔ گٔے وَنان، گٔے وَنان۔ ساروٕے اَتھو آے ساروٕے۔ جوانو، سٲری تُلِو تَتہِ، أتی ترٛاوو، أتی ترٛاوو مجلس۔ ووت کربلا۔ امام حسین علیہ الصلوۃ، خدایا، قسم چھِ ییٚمے وزنُک یُس ووٚن یِمو جوانو۔ اَسہِ سارنٕے ہٕنٛدٮ۪ن گۄنہَن کر گُزران۔ یِمو یَتھ محرمس منٛز نوا مصرٕ، وٲنۍ مصرٕ، ییٚمِس یِتھ پٲٹھۍ توٚگ کَرُن، سارنٕے ہٕنٛز ذِکِر پَرُن کٔرۍ زِ قبوٗل۔ مےٚ ذلیل سٕنٛز یہِ اَڑکٔج زبان کٔرۍ زِ قبوٗل۔ نہ سا ووت۔